کوٚر نہٕ یہِ دیٖنی اِسلامن طریٖقہِ کار اِختیار کہِ ژٕ آسکھ کران یَتھ أسۍ وَنان چھِ تجدیٖد الاحزان، یعنی یُس یہِ غم چھُ اَتھ کَرکھ وۄنۍ ژٕ رِپیٖٹ کرنہٕ خٲطرٕ کانٛہہ اہتمام. میٲنۍ والِدہ ہسا گُزرے یہِ وُہمہِ تٲریٖخہٕ، وۄنۍ آسہِ پرٛٮ۪تھ دۄہ برٛونٛہہ لِباس لٲگِتھ بہٕ، تِکیازِ مےٚ چھِ اَمہِ دۄہ موج گُزریمٕژ. یا سۄ گُزرے فلٲنۍ رٮ۪تس منٛز فلٲنۍ تاریٖخس پٮ۪ٹھ، یِتھُے وۄنۍ پرٛٮ۪تھ ؤرۍ یہِ آسہِ یِوان سُہ رٮ۪تھ تہٕ سُہ تاریٖخ، تمہِ ساتہٕ آسہٕ بہٕ یہِ غم کران، یہِ حظ یہِ اِختیار یتھ وَنان چھِ تجدیٖد الاحزان، یعنی حُزُن غم، یہِ اتھ اندر نیبر انُن، یہِ رِپیٖٹ کرُن، یہِ دۄہراوُن. اتھ خٲطرٕ دیُت نہٕ دیٖنِ اسلامن کانٛہہ تہِ طریٖقہٕ کار حظ، بٔلکہِ کوٚر اتھ منع محمد الرسول اللہ صلی اللہ علیہ وسلم. خُلاصہٕ کلام چھُ یوٚتام کہِ دیٖنہِ اِسلامَس اندر چھُنہٕ اَسہِ غمن ہٕنٛدِ یادگار خٲطرٕ کٕہٕنۍ تہِ جاے، کٕہٕنۍ تہِ گُنجٲیِش. اللہُ تعالیٰ کُن بے شُمار حمد و ثنا. محمد الرسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ بے شُمار درود و سلام. اللہُ تعالیٰ سٕنٛز ساروی کھۄتہٕ بٔڑ بارٕ نعمت یۄس عالمی اِنسٲنیتَس خٲطرٕ اللہُ تعالیٰ ہن نازِل کٔر، سُہ چھِ نعمتِ اِسلام. دیٖنہِ اِسلام چھِ اللہُ تعالیٰ سٕنٛز نعمتِ کُبرا. اللہُ تعالیٰ ہَس منٛگو أسۍ سُہ دیٖن اَسہِ اَتھ نعمتَس قدٕر کَرنُک توفیٖق. دیٖنہِ اِسلام کیو خصوٗصیاتو وَندرٕ چھِ اَکھ خصوٗصیت، یِم خصوٗصیات اَتھ دیٖنَس باقیو دیٖنو نِش چھِ ممتاز، اعلیٰ تہٕ برتر بناوان. سۄ خصوٗصیت چھےٚ اَمیُک کامِل تہٕ شامِل آسُن، یَتھ وَنان چھِ الکمال و شموٗل. مطلب چھُ کہِ یہِ دیٖن چھُ أکِس اِنسان سٕنٛزِ زِندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ شعبَس اَندَر تٔمۍ سٕنٛدِ خٲطرٕ رہنُما. تہٕ اللہُ تعالیٰ ہَس منٛگو سُہ دیٖن اَسہِ یہِ رہنُمٲیی زیادٕ کھۄتہٕ زیادٕ بہتر اندازَس سَمجھنُک، پَتہٕ اَتھ رہنُمٲیی پٮ۪ٹھ عمل پیرا روزنُک توفیٖق. قُرآنِ کریٖمُک یُس زَن سورت المایدہُک آیت نمبر 3 اَکھ حِصہٕ آغازَس منٛز پَرنہٕ آو، یہِ چھُ تۄہہِ یہِ چھُ معروٗف تہٕ مشہوٗر قُرآنِ کریٖمٕچ آیتِ کریٖمہ، یُس زَن تۄہہِ بار بار بوٗزمُت آسہِ، یُس زَن دیٖنہِ اِسلام کِس أتھۍ کمالَس تہٕ شموٗلَس کُن چھِ اِشارٕ کران. تہٕ اللہُ تعالیٰ فرماو اَتھ اندر الیومَ اکملتُ لکم دیٖنکم، کہِ آز کوٚر مےٚ تُہنٛدِ خٲطرٕ تُہُنٛد دیٖن مُکمل، واتممتُ علیکم نعمتی، بیٚیہِ کٔر مےٚ تۄہہِ پٮ۪ٹھ پَنٕنۍ نعمت پوٗرٕ، یعنی نعمتِ ایمان، نعمتِ اِسلام، نعمتِ وحی، وَرَضِیتُ لَکُمُ الْاِسْلَامَ دِیٖنًا، بیٚیہِ سَپدُس بہٕ رٲضۍ تُہٕنٛدِ خٲطرٕ یَتھٕے پٮ۪ٹھ کہِ تُہُنٛد دیٖن آسہِ دیٖن آسہِ اِسلام. گوٚو اللہُ تعالیٰ چھُ اَتھ آیتِ کریٖمَس منٛز اَسہِ اَکہِ طرفہٕ یہِ بشارت تہٕ خۄشخبری بوزناوان، تہٕ ییٚمیُک آسہِ تۄہہِ معلوٗمٕے یہِ آیت چھےٚ عرفات کِس موقعس پٮ۪ٹھ، عرفا کِس دۄہَس پٮ۪ٹھ نازِل گٔمٕژ برذاتِ جلیٖل حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم. یُتھ کہِ یہوٗدو دوٚپ اگر یِژھ آیت اَسہِ میلہِ ہا أسۍ مناوہو سُہ دۄہ شٲدیانہٕ، تہٕ جوابَس اندر فرموُکھ صحابو رضی اللہ عنہو کہِ اَسہِ چھُ الحمدُاللہ سُہ دۄہ گۄڈَے شٲدیانُک، تِکیٛازِ سُہ چھِ سانہِ خٲطرٕ عیٖد. تَمیُک مطلبٕے گوٚو عیٖز اَندَر یۄس سانہِ خٲطرٕ خوشی چھےٚ، تَمہِ خوشی ہُنٛد اَکھ پہلوٗ چھُ یہِ، بٔلکہِ ساروی کھۄتہٕ تھوٚد پہلوٗ چھُ یِہوٚے کہِ اَتھ پٮ۪ٹھ گوٚو سانہِ خٲطرٕ دیٖن مُکمل. دوٚیِم، یُس زَن اَتھ آیتِ کریٖمَس منٛز اللہُ تعالیٰ ہَن یہِ تہِ اَسہِ خبر دِژ کہِ تٔمۍ سٕنٛز خوشنوٗدی، تٔمۍ سٕنٛز رضامٔنٛدی گژھِ أکِس اِنسانَس بطورِ دیٖندار صرف تَتھٕے حالتَس اَندَر حٲصِل ییٚلہِ تٔمۍ سُنٛد دیٖن آسہِ دیٖنہِ اِسلام. تہٕ اَمہِ پَتہٕ یِم زَن باقٕے اَدیان چھِ تِم کٔرۍ اللہُ تعالیٰ ہَن مُختلِف مٔزیٖد آیاتَن منٛز رَد تہٕ فرمووُن کہِ اِنَّ الدِّیٖنَ عِنْدَ اللّٰهِ الاِسلام، کہِ بے شک چھُ اللہُ تعالیٰ ہَس نِش قٲبلِ قبوٗل دیٖن دیٖنہِ اِسلام.
یعنی فرمان برداری ہون دین تا اللہ تعالی دین اسی اوچ تم سے فرمان برداری ہون دین اس آب یری کرنک توفیق دین اسلام کس کمال کس بارس مز فرمو پانتی محمد الرسول اللہ صلی اللہ علیہ وسلم فرمو ما ترکت شیئن کی میترون سکہتی چیزا یقربکم الى اللہ یستے اللہ تعالیٰ حس نزدیک کرہا الا وقد امرتکم به مگر یہی کہ میں کورتا ہی تمک حکم یعنی اللہ تعالیٰ سن قرب اللہ تعالیٰ سن نزدیکی اللہ تعالیٰ سن رضا مندی تو خوشنودی حاصل کرنے خطر یقین سا تو ہی ضرورت اوست تمک دوت میں تو ہی حکم یہ فرما محمد الرسول اللہ صلی اللہ علیہ وسلم بلکہ فرما وما ترکت شیئن بیترون میں کہا سو چیزا یبعدکم عن اللہ جس طرح اللہ تعالیٰ حسن شن دور راویہا الا وقد حضرتکم من مگر یہ کہ میں خوت نیمو تو ہتا منیشا یعنی یہ چیز طرح اللہ تعالیٰ حسن شن دور کریہا تمنیشن کرمو میں تو خبردار میں کرمو تہی تمو محرماتو نش معصیتو نش نافرمانیو نشن کرمو میں تو منح یم تو اللہ تعالیٰ سنجھے رضا مندی تو خوشنو دی نشن دور ناوہا اللہ تعالیٰ سن کرو دعا رب ایسے سارے نہیں دی چانی فرمان برداری ہنسی وقت تحتی پیٹھن غام زن روز نکتا ہو فی خوشار ہو جو بی بی وزو ڈکیس میں بھی ہو اس نندری ہوند خطرہ سے گوڑائی تب سن خوطر شو ڈوک اس وانو پور زیادہ خطرہ بانا خوشیری سان بوجو دیان سان بوجو امبت اتامت اس بارز کران دین اسلام و کمال و شمول یعنی امی کامل و شامل آس ونچو بیاخک نکت یت موقع سویٹھن یت کن توجہ شو تو ہند ضرورت کسو گس مبزول گا سن سکو اکیس انسان سے زندگی اندر شتری قسم کی حالات آسا آخ حالت چھے سو یزن عمومی حالات چھے من اسمانو بیا آخ حالت چھے سو یزن خوشی ہنس کا حالت چھے آسا مثال کے طور پر نکاح یہ تم سے زندگی مزیا مزید کا کام یہ بھی ہند موقعی بیا آخ موقع چھو آسان سکو غم کو موقع تکلیف کو موقع چونکہ دینی اسلام یمزن تعلیمات چھے تم سے یمن ترنونی حالاتن اندر سانی خطر کامل و شامل تعلیمات عام حالاتن منز تکی آگئے سون طریقہ آسوں خوشی ہندس موقع سپڑتے کی آگئے سون طریقہ آسوں تو غم تو تکلیف اگر آسے آت موقع سپڑتے کی آگئے سے سون طریقہ کار آسوں ترنونی موقع بیٹھن اسن رہنمائی ضرورت چھے سکر بدرج عتم بے بدرج اکمل محمد الرسول اللہ صلی اللہ علیہ وسلم رب اس کن کرو دعا رب ایسے سارنی کر دشمنی جہانن ہنزن خوشین امیدوار بے دیس رب دشمنی جہانن ہندیو تمام غمو تو تکلیف و نشن نجا ونی یو تامت زن چونکہ عام حالات ہم چھے عام ایتمن کن چھن زیادہ توجہ انسان سن غسان مگر خوشی تو غم کی حالات چھے انسان اس خطر زیادہ اہتمام مطالبہ کرا خوشی مز کمی اندازو گو سے انسان آسون غم اس مز تکلیف اس مز کمی اندازو گو سے مس انسان سن طریقہ کار آسون اگر اس بچھو شرعی طور یوزن اجتماعی طور خوشی تو غم کو معاملہ شو وانی اگر اس بچھو ہم حالات ہم چھے انفرادی تے آسان تے اجتماعی تے آسان یعنی مطلب چھو بازی آسی کان غم یا آسی کان سے نفرس فارد اس کان غم آسی سر سے علاقہ سے امت اس یہ تھے پوچھن آسی کان خوشی یا آسی کان سے فارد اس تو کن ساتھ آسی کان غم یوزن کن علاقہ سے سر سے امت اس آس گو یہ پوچھن چھے اس وچھان کہ ہم خوشی تو غم ایک حالات چھے بازے امت چھے ستھس پیٹھنا آسا ونچو یہ سوال کہ آت خوشی تو غم کس اجتماعی تو شرعی معاملہ سماس زنکتش زبردست
ذہنس منز تھاونے نمبر اکھ سو خوشی یا سو غم یس اجتماعی طور امت اس آس نمبر ز سو خوشی سو غم یا خوشی یوزن انفرادی طور افراد امت اس ونکنس چھن اس کران انفرادی غمن تو خوشین ہنز کت اس اجتماعی یعنی امت اس خوشی آس یا امت اس غم آس پتہ ییلہ امتس آس پتہ آس شرعی تکیاز دنیا اندر چھ دہی قسم خوشی آسان آ خوشی گئی سو یس دنیاوی خوشی چھ آسان مطلب بچہ چھ گژھان پاس یا کانس کاروبارس من میلان ترقی یا ملازمتس من وغیرہ وغیرہ بیاکھ یس خوشی چھ آسان سو چھ شرعی خوشی آسان سو چھ دینس سۭتۍ تمیک تعلق آسان ونکینس کرہو اس یتھ مسلس پیٹھ تھوڑا کت کی تم خوشی یا غم یم زن امتس آسان چھ تہ بی یم زن شرعی طریقس پیٹھ ستھس پیٹھ آسان تمن ہندس بارس مز کیا چھ دین اسلامک طریقہ کار یوتامت زن خوشی ہن تعلق چھ یہ امت چھ لیولی پیٹھ شرعی خوشی ہند خاطر دیت اسہ اسلامن ز موقع یو زن بیان کور محمد الرسول اللہ صلی اللہ علیہ وسلم انس بن مالک رضی اللہ تعالیٰ عنہ اس روایت اس مز اسن صحیح بخاری صحیح مسلم مختلف حدیث شریف چن کتابن اندر چھ موجود یتھ مز تمو فرمو کہ تشریف اشرفون محمد الرسول اللہ صلی اللہ علیہ وسلم مدینہ طیبہ تت وچھ تمو لوک مختلف دوہ مناو مختلف شادیان یتھ زمانس مز ونو مختلف ورس مختلف سیلبریشن مختلف خوشی ہند دوہ مناو فرموک رسول اکرم صلی اللہ علیہ وسلم فرموک لقد عبدلکم اللہ کہ بے شک بدلو اللہ تعالیٰ تہند خاطر یم ساری دوہ یم تہ مناوان بیومین خیر منہما تمو دوہو سۭتۍ تمو دویو دوہو سۭتۍ خیر منہما یم یمن دوہن ہند کھت بہتر چھ یم دوہ تہ مناوان چھ گو یتنس چھ سنن یت نقطس کہ امت چھ لیولہ پیٹھ شرعی طور خوشی مناون خاطر ات خاطر دیت اللہ تعالیٰ ہن اسہ زو دوہ بذریعہ محمد الرسول اللہ صلی اللہ علیہ وسلم یت تمو پانے فرمو عید الفطر و عید الاضحیٰ آ گو عید الفطر یتھ اس لکٹ عید چھ ونان رمضان بعد چھ عید بیا گو عید الاضحیٰ یتھ اس بڑ عید چھ ونان دہ ذی الحجہ چھ عید امہ پتہ ات موقع پیٹھ کمہ انداز مناوی یہ مسلمان خوشی سہ طریقہ کار تہ آو امس انسانس ہاوت تو آو سہ تہ تھو ات اندر آو امس طریقہ دن کہ ژٕ کرکھ عبادتن اندر اضافہ ژٕ کرکھ عبادتن اندر اضافہ مثلا عید الفطرس اندر یا عید الاضحیٰ پریو سا نماز عید نماز اضافی پریو سا تقبیرات گو اضافی عبادت اتھے پاٹھی عید الاضحیٰ اندر کرو سا قربانی عید الفطرس اندر دیو سا صدقت الفطر گو یتھ پاٹھی آو سانی امت چہ لیولہ پیٹھ خوشی ہند اظہار خاطر یم اس دوہ دن آئی تمن اندر آو اس اضافی طور عباداتن ہند طریقہ کار ہیچھناو دویم یس مسلہ چھ سہ گو مباحاتن اندر آو اضافک تہ اس اجازت دن سہ گو گۄڈنیتھے کرو سا صاف شفاف پنن پان لباس لگو ٹھیک ٹھاک یا یتھے پاٹھی پتہ کھین چنس اندر تہ کرو ہنا وسعت یا آو اس دویم طریقہ دن یمن خوشی ہندن دون موقعن ہند خاطر تریم چیز آو سی تاکید یہ کرن کہ منکراتو نش فاحشاتو نش رب سزو نافرمانیو نش رسول اکرم صلی اللہ علیہ وسلم نافرمانیو نش یمو چیزو نشن روزیو باز گو اجتماعی طور تہ بیئی اسلامی طور یم اس خوشی ہند موقع دن آیا سالانہ بنیادس پیٹھ تم چھ زو سہ گو عید الفطر بی عید الاضحیٰ طریقہ کس آو دن عبادتس مز کرو ہریر مباحاتن مز تہ کرو ہریر اعتدال سان مباحات گئی تم چیز یم پرمٹڈ الاؤڈ چھ اسلامس مز من ہند اجازت کھیون چون لباس وغیرہ وغیرہ امہ پتہ منکراتو نشن روزیو باس
نيريو مسلمان سيد كريو ملاقات آخكي سند خبر گيري سيد بڑي اجتماع كي انقاد سيد سنو آخكي سند حالس يو تامدزن وان هفتوار خوشي هندي شرعي تا اجتماعي طريقو تعلق تات خطر آو دن جو موغ دو زن ایسے هفتوار عيد شا بنية دي تو يتندر برابر يمترن وي چيز آگو یہ کہ عبادت چھو حریمان سگو جمعہ کی خطب یا نماز بے آ مختلف چیز مثلا درود درمز کرو اضاف یا مختلف مزید چیز من اندر کرو اضاف دویم آپ یہ من کہ مباحات درمز اضاف مثلا لباس ام دو گوز ٹھیک ٹھاک وغیرہ وغیرہ یہ زن مباحاتن اندر آپ اجازت تریم آپ یہ من منکرات و نشن روزو باز تو اچھو تو ام ساتھ تو تحقیقی طور سنیو یا چیز اس منکراتن یوتا گناہ شو آسان ہفتہ کن شن دوہن ساروی خود زیادہ گناہ شو تا جمعہ دو آسان تکیہ جو ساروی خود بود عظمت بول دو عظمت والے مقام و تا اوقات و سچ منکراتن ہون دو وبال حران ات بیٹھن اعمال صالحن ہون ثواب چھو را تو ایکین یہ تے ایسی یمن مبارک موکن بیٹھ زیادہ عباداتن ہن چھ اہتمام کرن تاکہ اس میلے زیادہ ثواب تا چھ منکرات و نشاسان کرن زیادہ احتیاط تاکہ اس گسن وبال اسندر گسن مبتلا رب اس مگو رب اسار دی کر اس لو کی دای گو او تام تھے اس کات کرا کہ شرعی طور امت چ لیولی پہ اجتماعی طور خوشی ہند ز مقام اک سالن بیا ہفتہ وار هفتوار يزن جمعوك عظيم دوش سالان يمزن ز عيد ایسے دن آئے طريق كاو دن عبادتن مز کرو حرر مباحاتن مز کرو اعتدال سان وسعت منقرات و نشن روزو دور ام بعد يزن دو يوم مسئلہ اس بنوٹ کنا تھن يباج سگو يزن غم وين آسان چه هم غمن مز تي کر ایسے اتامت عرض قسم آگو انفرادی طور واتي کنس تقلیف بیاگو اجتماعی طور ایسے امت مسلمہ حضغام اگر اس امت مسلمہ کن غمن بیٹھ نظر اتراو وار یا غم امزن امت چلے اولی بیٹھن چاہا سا امزن من شو سارو خود بور بار غم سکو انتقال محمد الرسول اللہ صلی اللہ علیہ وسلم امزن من شو یقیناً یہ غم امزن بج بج شخصیات یا امت اسنشن الله تعالى تجي وقتا فوقتا زن طلا ان شاء الله تعالى تمن شخصيات تمن من شو يت غم يمزن رسول اكرم صلى الله عليه وسلم بي مزيد انبياء كرام عليهم الصلاه والسلام بي تمن علا يمزن صالحين يمزن تهند پیروکار حق کے پیروی اندر يمزن تمن مصیبت مشکلات پہ تو دے اگر اس بطور خاص اگر اس جملہ انبیاء ہیں مصیبتا ہوں وہ چھو یزن فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم فرمو اشد الناس بلاء الانبیاء ساروی خود زیادہ مصیبت مشکلات آزمائش تے ابتلاء تم ایک سامنے شو پیو کرن پیو کرن کمن انبیاء کرام علیہم الصلاۃ والسلام ثم الامثل فالامثل پت تیم یم تہند طریقہ اس پٹ پکن پت تیم یم تہند طریقہ اس پٹن پکن گو یہ تو شو اک غم اک تکلیف اک آسان اہل حق یمن ہند قائد رہنما چھ آسان انبیاء کرام علیہم الصلاۃ والسلام تمن یمزن حق کس پیروی اندر مشکلات پہ مختلف زمانن اندر تولن بے تیندن پیروکارن تی مشکلات پہ تولن الی سم چیز پاران چھ قرآن مجید اس اندر ویلی سم پاران چھ احادیث مبارکان اندر بلس پران چی سیرت است تاریخ اس اندر یم واقع آ ایشو اکیس انسان اس خوطر آسا علمناک ایشو اکیس انسان اس خوطر آسا غمناک پہلو مگر وانچو چن شریعت اسلامی ہن کیا جوت امت چی لیولی پیٹ اجتماعی طور خوشی ہندی اظہار خوطر دیوتون سالان زعید ہفتوار آخ عید مگر رود مسل غم کس معامل اس مس غم کس معاملس مز دوت شریعت اسلامی ہن کہ ام سات تو ہی تکلیف آسی واتان تو اسو آخ کس تعزیت کرا تعزیت مطلب گو تسلی دیو امس انسان سے جو دپان کہ یشو اللہ تعالی سن تقدیر قدر اللہ ما شاء فعل یشو اللہ تعالی فعال لما یرید یکی اسا یسان شتی شکرا
يشو الله تعالى سون مقدر سو يسان شو دي شو كاران تيم كور يفصل كي برهتكون سي انسان شو ابتلات درواز تكليف كي درواز كين غزرو اگر تم نشن محفوظ يوهن تاون تلا سنساري خود زاد محفوظ انبياء كرام عليه الصلاة والسلام مگر ساروی خود آئی چمئی تکلیف ہو کی نتن گزارا گو یتبوٹن چھے میں انسان اس خود رت تسلیق بلکہ فرموت رسول اکرم صلی اللہ علیہ وسلم فرموک یل تو ہے اندر کونس تے انسان اس مصیبت آسی ایمان فل یذکر مصیبتہو بی سو سن تسیس میون مصیبت ووت سو یاد کرا میون مصیبت یعنی میون یہ دنیا اندر تشریف نیون جدائی ہون مصیبت یس امت اس انس بن مالک کرا بیان رضی اللہ عنہ فرمو مدینہ اس منش میں خاص دو یاد آخشم سو روشن دو یاد یم دو ساری خود زیادہ پریزلان اس مدینہ سو گو سو دو یل تشریف ہون محمد الرسول اللہ صلی اللہ علیہ وسلم بیشم سو دو یاد یم دو ساری خود زیادہ انگٹ اس مدینہ طیبہ اس مدینہ سگو سدو یمدو تشریف نیو محمد الرسول اللہ صلی اللہ علیہ وسلم گو تکلیف اس پہن دیوت شریعت اسلامی ہن تعزیت یعنی آخر چیز دیو تسلی و بشر الصابرین گوڑ کریو صبر و تلقین اتق اللہ واصبری کور اکس خاتون یز بچوز گزرو مت رسول اکرم صلی اللہ علیہ وسلم تلقین فرما سو رب اس خود ین کان غلط حرکت کرا وصبری بے کر سب امبد فرمو ربن یتی کی وبشر الصابرین پت یو صبر اس کران تمس ازو بشارت دیو کہ تم سے خاطر اللہ تعالی اس نش بڑ بڑ انعامات اعزازات اللہ تعالی کرن سارے نے مسلمانن صبر جبیل عطا مگر امپت یو تامت زن یا یو زن گمس پیٹھن اجتماعی طور یعنی امت چی لیولی پیٹھن یا حتی کہ انفرادی طور تے اگر اس بچھو کہ آخ انسان امس گزرو مول یا موچ اسے ساری خود زیاد تمس قریب چھو آسا دنیا سندر قرابت دار امس ساری خود قریب تمس از موچ سو گزرے دین اسلام اندو پمیس کہ آخ غمس سو چینی زیوان میں ہو سکر صبر انما یوفا صابرون اجرہم بغیر حساب صبر شز و مین نئی تو تول نئی مزور دیوا یعنی تیسا بلا حساب و کتاب یوت نچونس وهم و گمان سے مزاج نمبر ز کور نئی دین اسلام ان طریق کار اختیار کہ سا آسک کران یتھے سنان چھ تجدید الاحزان یعنی اسی غم چھو آت کرک ون سے ریپیٹ کرن خطر کا احتمام میون والدہ ہسا گزرے یہ وہمی تاریخ ون ایسی پرد دو پوری ہون لباس لگید و تکیز میں شا ام دو موج گزرے مز یا سو گزرے فلان رتس مز فلان تاریخ اس پیٹ یہ تھی ون پرت وری آسی ون سو ریت سو تاریخ تم سات آز بہ یہ غم کران یہ حضی اختیار یت ونان چھ تجدید الاحزان یعنی حزن غم یہ اتندر نیور انون یہ ریپیٹ کرون یہ دہراون آت خطر دیت نے دین اسلام ان کہتے طریقے کار اس بلکہ قرآن منا محمد الرسول اللہ صلی اللہ علیہ وسلم خلاص کلام چھ یو تام کہ دین اسلام سندر چھن ایسے غمن ہندی یادگار خطر کہو انتی جائے کہو انتی گنجائش رود مسل خوشین ہند تات خطر دیتون ہفتہ وار جمعہ یلی اس امت شرعی لیولی پیٹ چھو بچا امت چھ لیولی پیٹ تو شرعی لیولی پیٹ تیل دیتون ہفتہ وار ایسے جمعہ سالان دیتون ایسے زعید یعنی عید الفطر تو عید الاضحیٰ امپت گو زمان گزرا رسول اکرم صلی اللہ علیہ وسلم یم سات تعلیم تربیت اس کران تیم صحابہ کرام رضوان اللہ تعالی علیہم اجمعین اوہ طریقے کار اس پیٹھے صحابہ کرام رضوان اللہ تعالی علیہم اجمعین تو کیا دی تمن طور یہ اصل بچن فکر الحمدللہ کہ دین اسلام جو عالمی انسانیت کی تزکیت تطہیر خطر نازل گمت یہ عالمی انسانیت جی چھالیں منکرات ونش فاحشات ونش معصیت ونش نافرمانی ونش گناہ ونش بے جا امزن ظلم زیادتی چھ آخر کی سوچ سبدان تمو نشن چھ چھالن یہ عالم انسانی ہے یہ ہے دین اسلام کو بنیادی مطلب ام بد آت دین اسلام اس تی کرن خطر آئی سور وقت دن امزن سورت الاسر سندر تو کرو پاتا یہ کہا تو تھے تشن ات خطر آئی چور وت کرنا اسے بیان دین اسلام اس مز اس سورت الاسر اس اندر اسے آو دین رب فرمو والاسر
ان الانسان لفی خسر سری انسان چھ خسارس مز مطلب چھ یی کہ تہ چھ تم خسار مز لوک کڑی سو خسار مز کت پٹھن ہیکو تہ پان تہ رو نیرت تہ لوک تہ تم اندر کڑ تم خاطر چھ الا الذین آمنو بٹ چھ ایمان صحیح اختیار کرو وعمل الصالحات بٹ چھ رس عمل اہتمام کرو وتواصوا بالحق بٹ چھ اکھ کس رس کات ون وتواصوا بالصبر بٹ چھ صبر پان تہ کرن بیئن تہ صبر تلقین کرو یہ سو نسخہ یس دین اسلام دیت یت فرمو امام شافعی رحمۃ اللہ علیہ و سورۃ العصر اگر یوتھ نازل آسا گومت یوتھ اس سٹھا عالمی انسانیت خود اس لیے یل صحابہ کرام رضوان اللہ تعالیٰ اجمعین یہ فکر طور کہ اس ذمہ داری سان شان پہ عائد گسان کہ معصیتن اندر نافرمانین اندر شیطان سندس حملن اندر نفس امارہ کس حملن اندر بیم دنیا کن مختلف حملن اندر یم زن یہ دنیا چھ انسانس پانس کن بے جا مائل کران تمن حملن اندر یمن اندر پن پان محفوظ کرت اکس انسانس پن پان خسار نش بچاؤ تت خاطر آسان علم تو بیش آسان تت خاطر عمل بیش آسان یہی تو علم تو عمل مشن ات اندر اچھن آسان ات اندر اکس انسانس مناونس کن فرصت ات اندر اکس انسانس آسان سیلبریشن کن فرصت ات اندر چی نڈ جائی تو نہ یہ فرصت کہ آز گو ہو دہ تو پگہ گو یہ دہ مگر امہ پہ زمانہ گو گزرا یل صحابہ کرام یہ زن یہ دین دینچ دعوت ہے تم اطرافن تو اکنافن پھلے پتہ یل مختلف قوم گئی اسلامس اندر داخل اخ زن تمیک اخ نگیٹو اسپیکٹ یت ونان منفی پہلو سہ گو یہ کہ واریاہ لوک اور اس اچن اکس انسانس چلت چکت دین اسلامس مز تاکہ تم سند خاطر بنہ واقعی عملی طور یہ انقلاب یہ دین مگر کیسن لوکن ہن شومی قسمت یہ کہ تم آئی پن سابق خرافات ہیت آئی تم دین اسلامس یہ پن سابق خرافات ہیت دین اسلامس اندر اچنک نتیجہ درو واریاہ چیز زا یا ثاننچ کوشش کرنا آئی دین اسلامس اندر یمن نو مسلمن ہند طرف تمنی اندر شو آز تو وچان یت امتس مز آز گو ہم سن دو آز شو ہم سن زا دو پگہ شو ہم سن مرنک دو وم وچھو تی ترقی اک دوہا اس آسان یلی آغاز گو اگر وچھو یہ تیل زیوٹ طویل مضمون یہ شروع کت پہ گو پتہ ترقی کت پہ کر ام چیزن شروع گو یہ کہ غیر قوم پنن قومن اندر مناوا یت پہ زن وچان یہودن ہز ہسٹری نصاران ہز ہسٹری تت یہ نیران کہ تم مناوان یم دو آز گو فلن سن دو زین دو آز گو فلن سن مرن دو عام پہ اس لبن لبان یل یم دو ان آئے پتہ کیا گو پتہ اس کرنے یوان کہ اس یہ دو یی ہا پتہ اس ام دو تمس انسان سنس حالات زندگی یوان بیان کر یہ انسان ہسا چھ یم انداز شخص اوسمت ام پتہ ہسا چھ ام سن یہ طریقہ کار وغیرہ وغیرہ آت موقع پہ اس یہ خیر تو شر جمع گسا یہ سمجھو خیرک پہلو اس کہ اکس رتس انسان سنس حالات زندگی ہن بیان کرنا تم چھ اس جمعہ کس موقع پہ تہ بازے تہ بیان کرنا تم چھ دین چن مجلسن مز تت پہ پروگرامز تہ گسان کہ کنس رتس انسان سنس پیغمبر استن یا صحابی بزرگ استن یا دین کا مزید خدمت گار مختلف اللہ تعالیٰ سنس رحمت استن تمن سارن اللہ تعالیٰ سندن صالح بندن تہند حالات زندگی تہند زن سوانہ عمری سچی وان بیان کر یہ اس ات نیک پہلو آسا مگر شرک پہلو کیا گو ات ات خاطر آو دو مقرر کرن یت خاطر اللہ تعالیٰ ہن کان دلیل اس نے نازل کرمز کے اگر یہ حالات کن تہ دہ یہاں بیان کرن امہ اندر یہ خیر کڑن سہ خیر یہ لوکن سمجھاؤن یت خیرس پز اس عملاؤن تکیاز اس تمس انسانس رچو نظرو وچھان تیل پز نا اس تم سندس طریقس تہ رچو نظرو وچھت سہ قبول کرو مگر ات خاطر زن یہ دہ مقرر کرنا آو یہ اس سہ شریعت اندر سہ ایجاد احداث یت ونان یت رد کور نہ صرف یہ کہ تمیک اس نے اجازت دیتمت یا وحی نازل کورمت اللہ تعالیٰ ہن بلکہ اس نے تمہ شریعت اسلامیہ اندر کانہہ گنجائش
بلکہ اس تے رد کرمود گڑے ایڈوانس اس مز محمد الرسول اللہ صلی اللہ علیہ وسلم التی بو فرمو مت اس کی من عہد اس سات جی پانچ شیت چھ آٹو بن کن یم بالکل غلط پیٹ تھا پتن گاڑی پھیران سات جی پانچ شیت چھ بن کن اتھن آٹو تو یم سن سو آس سو ڈال تا سو چھ وات پیٹھن منز سو ڈال تا سات جی پانچ شیت چھ آٹو نمبر اللہ تعالیٰ کرن رحم اس سارے یہ پز اس گڑے خیال تھاون ال اس اور چھ کھسان کہ بن کن اتھن ما گس وات بن تکلیف ما وات کوس بس عرض کرن یل شروع گو یہ کت پیٹھ گو شروع مگر ام پت کر ام چیزن ترقی ترقی کران کران تہ ونکس وچان گڑوس آسان یہ دہ پتہ رلے ات رات بنو یہ دہ تو رات پتہ کر ام مزید ترقی بھس ان دہن ہن کت کر آز ہو دہ پگہ یہ دہ دم چیز تھو یاد بھس نا مسلمان من کن اکس طبقس بطور خاص ون حال یہ کہ اگر اس یت امتس وچو اہل سنت اہل تشیع کس بنیادس پہ حال یہ کہ دشوئی اکسی حض یہ ناوی اندر سوار یت ون اس لیے یوتام زن ان چیزن ہند تعلق عرض چھس کر کہ ام پتہ یل ام چیزن کر ترقی گڑ آو دہ پتہ آو دہس ست رات رلو ام پتہ کر ترقی آو ون ون فلان سند ہفتہ آو ام پتہ ہفتہ منو پتہ کر ترقی ون نم دہ دہ آو عشر منو پتہ کر ترقی ونکس رتن ہند رت من یہ گو رت بعضو یہ ترقی ات اندر کرم تم پور وری ست ست یہ گو یوتام زن اس ٹائم سپینچ کت کرو ان بدعاتن ہن یہ تو تھی دم بدعاتن ہند دشو چاہے کنس ہز برتھ ڈے استن یا کنس ہز ڈیتھ اینورسری استن یعنی یوم وفات یت ون یہ تو تھی ون ام کن معاملات کن اخ آغاز وچان مورخین یہ لیکھان کہ یل امتس مز دہ ان تم لیکھان شروع مزا اس مجلس گسان تلاوت قرآن اس چلان ون اگر بہ مز ون تو تلاوت قرآن پہ شروع اینڈ کتنس ات حالانکہ سہ چھ اینڈ اس بہ مثال دم مگر تہ تر پانے فکر کہ کوز ترقی ام چیزن کر وچا ترقی کن تنزل سہ تس تہ پانے سمجھ یون کہ لیکھان اس کہ میلاد کی سنیماس نبر کن یہ مے برو تہ مثال دزمز یہ بے مشہور میلاد کی خوشی میں تین خصوصی شو سنیماس بورڈ نبر کن میلاد بے کون محمد الرسول اللہ صلی اللہ علیہ وسلم تہند زا دو چ خوشی مز کیا فلمن ہند تر خصوصی شو ام پتہ چھ سہ فلم بہرحال سہس مے استاد اکہ وز پرسو اس تمس دس ٹی وی یس متعلق کیا چھو تہ ون تم دب تور تھی کم ٹی وی ون اس گھر سے وچان بیاہ گو اس سڑکن پہ اس لیے زن یہ سکرینس پہ یہ بہرحال یہ تھیوری اخ پریکٹیکل تام سپدو یت امتس مزہ تم چیزن ہند زان یاب زانکار تمن تر یہ فکر بہ کیا چھس عرض کر یعنی بدکاری ہند اڑائے قائم کر بدکاری ہند موقع تو یہ دہ آئے یہ صرف کر فلان بزرگ سند دہ من وہ کرو تھی پانے انداز زار شراب مزید منکرات زن بزرگن ہند ان دہن پہ یہ کر اس لیے اگر یم سات اس نظر تراوان ام سی ہکو دین اسلام واریہ شرور و فتن آئے ام سن وجودس مگر ساروی کھت بوڑ زن بہ ان شاء اللہ یس آخرس پہ اس سارے گھس یہ توجہ اور کن مبزول گھو تھی ترو نظر صحابہ کرامن ہندس رضوان اللہ تعالیٰ مجموعی تم اخ شش بوزان از زبان درفشان محمد الرسول اللہ صلی اللہ علیہ وسلم بوزان یل فوراً تر پہ عمل پیرا سپدان قربانی تر خطر دان مالچ قربانی تہ جانچ قربانی تہ عزت تو آبروچ کس قربانی سو یس نت بود ام پہ کرو تھی کمپیرزن مقابل کرو سہ گو یہ گو تہد حال تہد طریقہ کار واتو تھی ون آز امت مسلم ام پہ وچو تھی سانن ان کوششن ہن ڈائریکشن کت پہ گئی چینج نظر اس مے دن کہ پنس پانس کہ بہ کیا کران مے کیا کر پنس عیالس دن نظر کہ مے کور کن اس عیال پکنون بہ کور کنتھن چھس عیال پکنا امت مسلم سمجھ سماجس دن نظر
کہ سون سماج امت مسلم سماج یہ اسلامی سماج کمی انداز گوس آسون ات اندر کم مصیبت چھ ونکنس اس نظر گسان ام بد امت مسلمہ ات اندر کس مثالی کردار گوس آسون مگر یہ کمی بدحالی ہن شگم شکار یہ اس اسی محنتک شعب یہ محنتک شعب رود اتی ساری انرجی سون وقت سون ربی سون فرصت تو وچھو سوری سون بلکہ زن اکثر حصہ چھ سانن دینی محنتن ہن سو کات پہ چھ گسان سر آز گو فلین سندو پگا گو فلین سند ریت کل کت گو فلین سند ہفتہ تم پت گو فلین سند عشر گو یہ نمبر اک نمبر ز ات اندر کیا شروع گیو از بوزو یہ ہند رت حالات یہ ہند واقعات یمو کت پہ عملو دین ووت کت سو چھ تو پان ونکنس وچھا کت پہ بنو تماش یا نعوذ باللہ پہ بناو نہ آف یا دین پات چھن کہیں لبن یو گسو یہاں ذہن نشین کرو پات چھن کہیں لبن یوان قریب قریب چھ اکثر طبقہ ات صورت حال اندر مبتلا ون یو زن آخری شش میں تہ ات بارس اندر ون یل اس وچھان چھ کہ تبدیلی کتا گئی ہمن اس ہیچن تہ عملاون تہ پھیلاون اس چھ وٹ وٹ کر اس کھین چین کھین اس منقرات کریں اس مخالفت کریں ام پتہ دپن اس ہسا دینس پال آخری شیش ات بارس من سورت البقرہ یت مز اس اللہ تعالیٰ ہن بنیادی طور کور یہودن متعلق نازل ات چھ کہین تہ شک مگر سنن یہ تمو کیا کور تبدیل تو تمن کوتاہ کور اللہ تعالیٰ ہن تمبے اس کیا کور تبدیل سان خاطر کوتا ہے کہ بوڑ بار یہ تمبے حکم مسئلہ اس تمو کور تبدیل اللہ تعالیٰ فرما و اذ قل ندخلوا هذه القريه اس دوب تمن تو اس یاد بستی مز یہودن ہند اللہ تعالیٰ ذکر کرا فکلوا منها حيث شئتم راغدا کیو اس اندر یہ تو ربن عطا کرنو خوشی سان مز سان کا پرواہ چھو وادخلوا الباب سجدا دروازه یل اتو نمت ازو وقولوا حته یل تو اتو دب جو حتا حتا گو رب سین گنا حوال حتا یحت گو گرانا سین گنا حوال یعنی مختصر ونو رب اس کر مغفرت نغفر لکم خطایاکم یل تو دپیو حتا یعنی رب سین گنا حوال اس کر مغفرت اس کیا کرو نغفر لکم خطایاکم اس کرو تو جن گنا ہن مغفرت رب یا جماعت اس کر مغفرت امت مسلمہ اس کر مغفرت سان امواتن کر مغفرت وسنزید المحسنین نیکو کارن دمو اس بج بج ہرائی ہرائی مزور اللہ تعالی دین اس روز مزور فرما رب فبدل الذین ظلموا قولا غیر الذی قیل لهم یہودن اون حت بس انشاءاللہ اگر تو یہ پوائنٹ ذہن نشین گسی یہ چھ جس کریکس چھ یہ یہ کیسا میں یہ اوڑ گنڈ گو وانا تمو رب فرما فبدل الذين ظلموا قولا غير الذي قيل لهم يمتن لوك يمن يوان او كي تو ون وحيت تمو بدلو ي لفظ تمو ون دور جواب تفسير شو ون تمو حتا حس بجاي حنت اترو تمو نون حتا توي برونت رو تمو نون حنت حنت ش وشكس ون مو شو توي عجیب و غریب صورت حال رب دپان تمن تو ونیو مغفرت تم دپان تور وشک مان تو اس تہ زن یہ ون تو ونیو مغفرت اس دپو بات یہ کتا حماقت چیز گوڑ لفظی طور انسان سمجھو نمبر اک نمبر ز فرق کوتا باسا آخ نقط ترو تمو آخ ڈاٹ ترو تمو ہتا حس ترو تمو آخ نقط یہ بنو تمو ہنتا فرما اللہ تعالی فانزلنا على الذين ظلموا رجسا من السماء يا سي ظالمن هو جماعت وشو کیا حتا پر ہنتا فرما رب ات ظالمن ہن جماعت اس پٹھن کور ایسے آسمان طرف بوڑ عذاب ناز بما كانوا يفسقون يكات پر اس تمن یہ بدل تی کیا تی مو فاسق بنے مت فاسق یعنی بڑ نافرمان گو اکہ ڈاٹ سی فرمو اللہ تعالیٰ ہن یہودن کہ تو گۄڈنیتھ طور فکر اس دین بدلاون یہ یہودی خصلت دویم طور فکر کہ اخ نقطہ بدلاون سی فرمو تمن ربن تو ہا چھ بڑ فاسق تو فاجر بے ہا چھو تو آسمانو طرف ترٹن ہند مستحق
يوس يوت دين اسي بدلو موت اسي اس کمن رحمتن هند آسو انتظار اس اس لئے اس دعوت فکر چه سارن هند خطر قد دين اس پتر اس محمد الرسول اللہ صلی اللہ علیہ وسلم تمو ترو علم تمو ترو عمل تمو ترو دعوت تمو ترو صبر رود مسئلہ یہ اس وچھان چھ آز گو ہو دو پگا گو یہ ریت کل کت گو یہ ہفت پت گو یہ عشر آج چھن کہن تی وار تت شریعت سے جس حیث آئے محمد الرسول اللہ صلی اللہ علیہ وسلم اللہ تعالی دین اسے رسول رحمت صلی اللہ علیہ وسلم جس انمیت اس طریقی کار اس آب یہ دی کرنو توفیق آخرت سندر تکن اللہ تعالی سون انجام تین سے زمرہ سے جماعت سے و آخر دعوانا الحمدللہ رب العالمین